الحمد لله، الحمد لله وكفى، والصلاة والسلام على عباده الذين اصطفى. أما بعد، قال الله تبارك وتعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، ولقد يسرنا القرآن للذكر فهل من مدكر. صدق الله العظيم. السلام عليكم ورحمة الله وبركاته. مےٚ چھِ اُمید کہِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ ٲسِو تُہۍ بخیر و عافیت۔ أزیُک لیکچر پیش کرنہٕ خٲطرٕ چھُس بہٕ بیٚیہِ اَکہِ پھِرِ تُہنٛدِس خدمتس منٛز حٲضِر۔ أزیُک لیکچر ییٚمہِ ٹاپِک سۭتۍ أسۍ سٹارٹ چھِ کرُن، تَتھ چھُ ناو سکوٗن، یعنی جزم۔ مےٚ چھُ تۄہہِ ووٚنمُت کہِ سکوٗن یُس چھُ، سکوٗنَس چھُ بیٛاکھ ناو جزم۔ ٹھیٖک چھِ حظ؟ یعنی سکوٗن، اَتھ ہٮ۪کو أسۍ جزم تہِ ؤنِتھ۔ چاہے أسۍ جزم پَروس یا سکوٗن پَروس، one and the same thing. سکوٗن یَتھ حرفَس پٮ۪ٹھ تہِ آسہِ، فار ایگزامپل، اگر أسۍ لیکھو با، باہَس پٮ۪ٹھ ترٛاوو سکوٗن، یہِ با چھُ محتاج کہِ یہِ رَلاوون بیٚکِس حرفَس سۭتۍ، مگر یُس اَتھ گۄڈٕ یی، فار ایگزامپل، ہمزہ زبر۔ گوٚو، یہِ با چھِ محتاج، یہِ گژھِ رَلُن اَمہِ برٛونٛہمِس حرفَس سۭتۍ۔ ہمزہ با زبر پَرو، اَتھ پَرو اب۔ یا أسۍ زَن لیکھو بیٚیہِ کُنہِ، أسۍ زَن لیکھو فار ایگزامپل نوٗنَس پٮ۪ٹھ جزم۔ گوٚو، یہِ تہِ چھُ محتاج کہِ اَمہِ برٛونٛہہ گژھِ کانٛہہ حرف آسُن اور یہِ یی تَتھ سۭتۍ رَلاونہٕ۔ میٖم زبر، میٖم زبر من۔ سمجھ چھِ حظ یِوان؟ یعنی یَتھ حرفَس پٮ۪ٹھ تہِ جزم آسہِ، یَتھ حرفَس پٮ۪ٹھ سکوٗن آسہِ، یعنی یُس حرف ساکِن آسہِ، سُہ ساکِن حرف چھُ آسان محتاج پننِس برٛونٛہمِس حرفَس پٮ۪ٹھ، کہِ تَمہِ برٛونٛہمِس حرفَس کیٛاہ حرکت آسہِ اور تَتھ حرفَس سۭتۍ یی سُہ مِلان۔ یہِ چھِ سکوٗنُک قٲیدٕ کہِ جزم وول حرف کِتھ پٲٹھۍ چھُ یِوان پَرنہٕ۔ یَتھ پیجَس منٛز یُس أسۍ وٕچھان چھِ، بلوٗ کلر سۭتۍ چھِ کینٛہہ حرف لیکھِتھ۔ فار ایگزامپل، با چھِ لیکھِتھ، یَتھ مِثالہِ منٛز چھِ ییٚتہِ جیٖم لیکھِتھ بلوٗ کلر سۭتۍ، دال چھِ لیکھِتھ۔ گوٚو، یِم چھِ حروفِ تہجی منٛز، حروف الہجا منٛز کینٛہہ مخصوٗص حروف، یِم ییٚتہِ آمٕتۍ چھِ ڈِسکس کرنہٕ۔ یِمَن رِلیٹِڈ چھِ اَکھ قٲیدہٕ یِوان، تَتھ چھِ وَنان قلقلہ۔ کیٛاہ حظ چھُس وَنان؟ تَتھ چھِ وَنان قلقلہ۔ یہِ ناو آسہِ تۄہہِ لگ بگ ساروٕے بوٗزمُت، پوٚرمُت تہِ آسہِ آلموسٹ کٲنٛسہِ کٲنٛسہِ۔ آز کَرو أسۍ اِنشاء اللہ قلقلہ ڈِسکس۔ قلقلہُک معنی گوٚو کینٛہہ مخصوٗص حروف، حروف الہجا منٛز کینٛہہ مخصوٗص حروف، یَتھ منٛز یِوان چھِ قاف، ثا، با، جیٖم، دال۔ پانٛژھ حروف چھِ یِم یِوان۔ کیٛاہ کیٛاہ؟ قاف، ثا، با، جیٖم، دال۔ یِہُنٛد مجموعہ چھِ قطب جدٍ، یعنی یِم چھِ جمع آمٕتۍ کرنہٕ اَکہِ ناوٕ سۭتۍ، قطب جدٍ۔ أتی روزن اَسہِ یِم یِتھ پٲٹھۍ پانٛژھ حروف یاد۔ قطب جدٍ، یعنی اَتھ منٛز آو قاف تہِ، ثا تہِ، با، جیٖم اور دال۔ یِم پانٛژھ حروف آیہِ اَسہِ اَتھ منٛز، یِہُنٛد مجموعہ چھُ آمُت بَناونہٕ قطب جدٍ۔ وۄنۍ وٕچھو أسۍ کہِ یَتھ قطب جدٍ، اَتھ رِلیٹِڈ کیٛاہ قٲیدٕ چھِ۔ قٲیدٕ چھُ یِتھ پٲٹھۍ کہِ اگر یِمو پانٛژو حروفو منٛز، چاہے قاف آسہِ، چاہے ثا آسہِ، چاہے با آسہِ، جیٖم آسہِ یا دال آسہِ، اگر یِمو پانٛژو حروفو منٛز کُنہِ تہِ حرفَس پٮ۪ٹھ جزم آسہِ، کُنہِ تہِ حرفَس پٮ۪ٹھ کیٛاہ آسہِ؟ جزم یا سکوٗن یَتھ أسۍ وَنان چھِ، ٹھیٖک۔ اور مےٚ ووٚن تۄہہِ گۄڈَے کہِ جزم وول حرف چھُ آسان برٛونٛہمِس حرفَس پٮ۪ٹھ محتاج، برٛونٛہمہِ حرفُک محتاج۔ فار ایگزامپل، ییٚمہِ برٛونٛہہ زَن چھِ میٖم، میٖم زبر، ییٚمہِ برٛونٛہہ زَن چھِ طا ساکِن زَن چھِ یا طاہَس پٮ۪ٹھ چھُ جزم، اَمہِ برٛونٛہہ زَن چھِ اَسہِ آمُت با، اَتھ باہَس چھِ فار ایگزامپل زیٖر، یا دال چھِ، اَتھ چھِ جزم، اَمہِ برٛونٛہہ زَن چھِ آمُت ہا۔ ٹھیٖک چھِ حظ؟ اَتھ ہاس چھِ پیش۔ گوٚو، یہِ جزم وول حرف چھُ اَسہِ پَتہ، یہِ چھُ محتاج آسان پنٛنِس برٛونٛہمِس حرفَس پٮ۪ٹھ۔ اور یِمو پانٛژو حروفو منٛز ییٚلہِ کُنہِ حرفَس پٮ۪ٹھ جزم آسہِ، پَتہٕ ییٚمہِ ساتہٕ أسۍ سُہ برٛونٛہمِس حرفَس سۭتۍ رَلاوون، پَتہٕ چھِ اَسہِ وٕچھِنۍ کہِ اَمِچ آواز کِتھ پٲٹھۍ گژھِ ادا۔ یِہوٚے چیٖز چھِ اَسہِ یَتھ قٲیدَس منٛز کَرُن ڈِسکس، اور أتھۍ چھِ وَنان قلقلہ۔ قلقلہُک معنی گوٚو، یِمو پانٛژو حروفو منٛز قاف، ثا، با، جیٖم، دال، ییٚلہِ یِمو پانٛژو حروفو منٛز کانٛہہ حرف یی اور تَتھ حرفَس پٮ۪ٹھ کیٛاہ آسہِ؟ جزم آسہِ۔ ٹھیٖک چھِ حظ؟ تہٕ یِہٕنٛز آواز کِتھ پٲٹھۍ کَرو أسۍ ادا؟ یِہٕنٛز آواز کَرو أسۍ یِتھ پٲٹھۍ ادا کہِ ییٚلہِ یِہُنٛد مخرج أسۍ ادا کَرو، سُہ مخرج چھُ ادا کرنہٕ وِزِ کھٮ۪وان ٹکر، یعنی سُہ چھُ گژھان ریٖباوُنٛڈ، واپس یِوان، ریٖباوُنٛڈ گژھان۔ ٹکر کھٮ۪وان، تِہنٛز آواز چھِ یِوان واپس۔ جیسے أسۍ زَن لیکھو یَتٕتھۍ کانٛہہ حرف، با لیکھو، یا لیکھنٕچ چھَنہٕ ضوٚرَتھ کینٛہہ، ییٚتہِ چھِ آلریڈی مثال موٗجوٗد۔ بلوٗ کلر سۭتۍ ووٚن مےٚ گۄڈَے تۄہہِ، بلوٗ کلر سۭتۍ چھِ ییٚتہِ با آمُت۔ یہِ ہِش مثال وٕچھو، با ساکِن۔ اَمہِ با ساکِن، چوٗنٛکہِ سکوٗن وول حرف چھُ آسان برٛونٛہمِس حرفَس پٮ۪ٹھ محتاج، یعنی برٛونٛہمہِ حرفُک محتاج، ہمزہ زبر، ہمزہ حرفُک چھُ یہِ محتاج، یہِ با رَلہِ ہمزہَس سۭتۍ۔ اور ییٚمہِ ساتہٕ أسۍ یہِ ادا کَرو، ادا کِتھ پٲٹھۍ کَرو؟ ہمزہ با زبر، چوٗنٛکہِ سٲری پَرو أسۍ اَتھ اب، مگر یہِ با چھِ یِوان قلقلہ، حروفِ قلقلہن منٛز، لہذا کھیٚیہِ اَمِچ آواز ٹکر، اَمِچ آواز یی واپس۔ یعنی یہِ رُکہِ نہٕ باہَس پٮ۪ٹھ آواز کینٛہہ، یہِ بَنہِ نہٕ اب کینٛہہ، یہِ بَنہِ اب، اب، اب۔ کیٛاہ بَنہِ؟ اب۔ اب بَنہِ نہٕ کینٛہہ، یعنی باہَس پٮ۪ٹھ آواز رُکہِ نہٕ کینٛہہ، بلکہِ با پٮ۪ٹھ یی آواز واپس۔ اب، اب۔ یِتھَے پٲٹھۍ یُس یہِ مثال چھِ، ہمزہ با زیر اِب، ہمزہ با پیش اُب۔ اگر نارمل آسہِ ہے کانٛہہ مثال، یہِ کہِ لفظ چھِ تا، تا چھَنہٕ یِوان حروفِ قلقلہن منٛز کینٛہہ، یہِ پَرو أسۍ سیوٚد ہمزہ تا زبر ات، ات پَروس نہٕ کینٛہہ، ات پَروس نہٕ کینٛہہ، یہِ پَرو ات، ات، یعنی تاہَس پٮ۪ٹھ چھِ آواز رُکان۔ مگر یُس یہِ کیس چھِ باہُک case, the case of letter با، اَتھ منٛز چھِ آواز یِوان واپس۔ اَتھ منٛز رُکہِ نہٕ آواز کینٛہہ، اب پَرو نہٕ کینٛہہ، بلکہِ اب، اِب، اُب۔ سمجھ چھِ حظ یِوان؟ یِتھَے پٲٹھۍ یُس حروفِ قلقلہ علاوٕ کانٛہہ حرف چھِ، تا چھِ، اَتھ پٮ۪ٹھ گژھِ نہٕ قلقلہ کینٛہہ، اَتہِ یی نہٕ آواز واپس کینٛہہ، اَتہِ کھیٚیہِ نہٕ آواز ٹکر کینٛہہ، اَتہِ یی نہٕ ات، اِت، اُت، یِم یِن نہٕ یِتھ پٲٹھۍ پَرنہٕ کینٛہہ، بلکہِ اَتہِ یی پَرنہٕ ات، اِت، اُت، اَس، اِس، اُس۔ ٹھیٖک؟ وۄنۍ وٲتۍ أسۍ بیٚیہِ أکِس حرفِ قلقلہس پٮ۪ٹھ، یعنی جیٖم۔ اَتہِ یی نہٕ پَرنہٕ اَج کینٛہہ، اَجہِ، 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 یعنی آواز یی واپس۔ اِجہِ، اُجہِ، اَح، اَح، اِح، اُح۔ آواز یی نہٕ واپس کینٛہہ، آواز رُکہِ ہاس پٮ۪ٹھ۔ اَخ، اَخ، اِخ، اُخ۔ یُس یہِ سبز کلر چھِ ییٚتہِ، سبز رنٛگ، اَسہِ چھُ پوٚرمُت گۄڈٕنِکسٕے سبقس منٛز کہِ سبز رنٛگ سۭتۍ یُس تہِ حرف آسہِ لیکھِتھ، سُہ چھُ پَرُن پوٗرٕ، سُہ چھُ موٚٹ پَرُن۔ ٹھیٖک؟ ییٚتہِ چھِ کیٛاہ را تہِ سبز کلرٕ سۭتۍ، گوٚو را تہِ پَرُن موٚٹ۔ ییٖتو یَتھ مِثالہِ پٮ۪ٹھ، دال چہِ مِثالہِ پٮ۪ٹھ۔ دال گوٚو، دالُک ییٚمہِ ساتہٕ أسۍ یہِ پَرو، ہمزہ زبرَس سۭتۍ رَلاوو، ہمزہ دال زبر، اَد پَرو نہٕ کینٛہہ، بلکہِ اَتھ پَرو اَدٕ۔ یہِ دال یُس چھِ، دالٕچ آواز کھیٚیہِ ٹکر، کیٛازِ یہِ چھِ حروفِ قلقلہن منٛز یِوان۔ ٹھیٖک چھِ حظ؟ چاہے قاف یِیہِ، چاہے قافٕچ مِثال یِیہِ اَسہِ، چاہے طاہٕچ مِثال یِیہِ، چاہے با یِیہِ کُنہِ حرفَس منٛز، چاہے جیٖم یِیہِ، چاہے دال یِیہِ، یِمَن سارنٕے حروٗفَن پٮ۪ٹھ کیٛاہ گژھِ؟ قلقلہ۔ سُہ گژھِ تَمہِ ساتہٕ، ییٚلہِ یِمَن حروٗفَن پٮ۪ٹھ جزم آسہِ۔ اور ییٚلہِ نہٕ جزم آسہِ، تیٚلہِ گژھِ نہٕ قلقلہ کِہیٖنۍ۔ وۄنۍ زَن آسہِ یِمَن حرفَن پٮ۪ٹھ حرکت، زبر آسہِ، پیش آسہِ، زیٖر آسہِ، مگر جزم آسہِ نہٕ کینٛہہ، تَمہِ ساتہٕ گژھِ نہٕ قلقلہ کینٛہہ۔ قلقلہ گژھِ تٔتھۍ أکِس صوٗرتَس منٛز، ییٚمہِ ساتہٕ یِمَن حروٗفَن پٮ۪ٹھ کیٛاہ آسہِ؟ جزم۔ یہِ چھُ تھاوُن یاد، ییٚمہِ ساتہٕ یِمَن حروٗفَن پٮ۪ٹھ اَسہِ جزم آسہِ یا سکوٗن یَتھ وَنان چھِ۔ وۄنۍ وٕچھو أسۍ اَمِچ مِثال۔ یہِ کیٛاہ چھُ؟ اَکھ مِثال چھِ ییٚتہِ تہِ۔ ییٚتہِ چھُنہٕ حظ طا آمُت؟ طاہَس پٮ۪ٹھ کیٛاہ آمُت؟ جزم۔ طاہَس پٮ۪ٹھ چھُ جزم آمُت، گوٚو اَتہِ گژھِ قلقلہ۔ یہِ پَرو بطش، بطش پَرو نہٕ کینٛہہ، بطش، بط، ط، ط، آواز چھِ یِوان واپَس طاہَس پٮ۪ٹھ، بطش۔ یِتھَے پٲٹھۍ زَن وٕچھو أسۍ جیٖمٕچ مِثال۔ فار ایٚگزامپٕل، بہٕ زَن لیکھٕ، یہِ چھِ یا جیٖم زبر، بیٚیہِ چھِ عین لام زبر۔ ییٚتہِ کُس حظ حروفِ قلقلہ منٛز آمُت؟ قطب جدٍ کٔرِو یاد، گوٚو جیٖم چھُ آمُت، جیٖم چھُ آمُت۔ اَتھ پَرو یجعل، یجعل، یج، یج پوٚر نہٕ کینٛہہ، یج، یجعل۔ ٹھیٖک۔ سورۃ الاخلاص ٲخرس پٮ۪ٹھ چھِ أسۍ پَران، سُہ چھُ احدٌ تَتہِ لیکھِتھ، مگر ییٚلہِ أسۍ وقف چھِ کَران، أسۍ چھِ دالَس دِوان جزم۔ یَتھ کیٛاہ پَرو؟ یَتھ پَرو نہٕ احد کینٛہہ، یَتھ پَرو احد، احد۔ کیٛاہ پَرو؟ احد۔ یعنی یُس دال چھِ، یہِ چھُ حروفِ قلقلہ منٛز یِوان اور دال چہِ آوازِ کیٛاہ کھیوٚو؟ ٹکر۔ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ بیٛاکھ مِثال تہِ دِتھ۔ اطعمنا زَن لیکھو أسۍ۔ یُس تُہۍ دُعا تہِ چھِو پَران کھٮ۪نہٕ پَتہٕ، الحمد للہ الذی اطعمنا۔ گوٚو طاہَس پٮ۪ٹھ ییٚمہِ ساتہٕ جزم، یہِ طا کَمہِ منٛز چھِ یِوان اَسہِ؟ حروفِ قلقلہ منٛز۔ گوٚو، اَتھ پٮ۪ٹھ تہِ کیٛاہ گژھِ؟ قلقلہ۔ اَتھ پٮ۪ٹھ تہِ کھیٚیہِ آواز ٹکر۔ یہِ پَرو نہٕ اطعمنا کینٛہہ، یہِ پَرو اطعمنا، اط، اطعمنا۔ ٹھیٖک چھِ حظ؟ یِتھَے پٲٹھۍ زَن وٕچھو أسۍ بیٛاکھ مِثال۔ خلقنا، خلقنا۔ یعنی ییٚتہِ چھِ اَسہِ قافَس پٮ۪ٹھ آمُت سکوٗن، قافَس پٮ۪ٹھ چھُ آمُت جزم، اور یہِ قاف چھِ اَسہِ پَتہ، یہِ کَتھ منٛز چھِ یِوان؟ یہِ چھِ یِوان حروفِ قلقلہ منٛز۔ حروفِ قلقلہ منٛز۔ اور ییٚلہِ قافَس پٮ۪ٹھ تہِ جزم یا سکوٗن آسہِ، اَمیُک مخرج تہِ کیٛاہ کھیٚیہِ؟ ٹکر۔ ییٚمہِ ساتہٕ یہِ مِثال أسۍ پَرو، خلقنا۔ کیٛاہ پَرو؟ خلقنا۔ خلقنا پَرو نہٕ کینٛہہ، قافَس پٮ۪ٹھ رُکاوو نہٕ آواز کینٛہہ، بلکہِ آواز کھیٚیہِ ٹکر، آواز گژھِ رِباوُنٛڈ، آواز یی واپس۔ خلقنا، خلقنا، اطعمنا، احد، یجعل، بطش، بطش، طاہَس پٮ۪ٹھ چھِ آواز یِوان واپس۔ اطعمنا، اطعمنا، طاہَس پٮ۪ٹھ چھِ آواز یِوان واپس۔ یہِ گوٚو حروفِ قلقلہ قٲیدٕ، یا یَتھ أسۍ وَنو سِمپلی قلقلہ قٲیدٕ۔ ٹھیٖک چھِ حظ؟ ہاں، وۄنۍ چھُ أتھۍ سکوٗن یا جزمَس رِلیٹِڈ بیٚیہِ تہِ قٲیدٕ۔ سُہ چھُ کَمیُک قٲیدٕ؟ سُہ چھُ راہُک قٲیدٕ۔ یُس حرف را چھُ، اَمیُک قٲیدٕ، ییٚلہِ اَتھ راہَس پٮ۪ٹھ جزم آسہِ یا اَمہِ را برٛونٛہہ کُنہِ حرفَس پٮ۪ٹھ بیٚیہِ کینٛہہ زیٖر زبر آسہِ، سُہ قٲیدٕ کَرو ڈِسکس۔ اگر حرفِ را اَتھ پٮ۪ٹھ آسہِ زبر یا آسہِ پیش، یہِ چھُ تھاوُن یاد۔ حرفِ را اَتھ پٮ۪ٹھ کیٛاہ آسہِ؟ یا آسہِ زبر، نَتہٕ کیٛاہ آسہِ؟ پیش۔ تَمہِ ساتہٕ چھِ اَسہِ یہِ را پٮ۪وان پَرُن پوٚر، موٚٹ یعنی۔ ٹھیٖک چھِ حظ؟ مِثال، اَسہِ زَن چھِ لیکھِتھ کانٛہہ وٲڈ، رۄبہِ، رۄبہِ زَن چھِ اَسہِ لیکھِتھ۔ وٕنکٮ۪ن چھِنہٕ حظ أسۍ راہُک قٲیدٕ کَران ڈِسکس، اَسہِ چھُ وٕچھُن راہَس پٮ۪ٹھ کیٛاہ چھُ آمُت۔ راہَس پٮ۪ٹھ کیٛاہ چھُ آمُت؟ زبر۔ اور مےٚ ووٚن تۄہہِ کہِ اگر راہَس پٮ۪ٹھ زبر آسہِ یا آسہِ پیش، تَمہِ ساتہٕ چھُ یہِ پٮ۪وان پَرُن پوٚر، یعنی یہِ چھُ پٮ۪وان موٚٹ پَرُن۔ گوٚو، یہِ پَرو نہٕ رَبہِ کینٛہہ، رَ، رَ پَرو نہٕ کینٛہہ، بلکہِ پَرو را، را۔ یہِ چھُ موٚٹ پَرُن۔ رۄبہِ، ٹھیٖک؟ رۄبہِ، رۄبہِ۔ وۄنۍ اگر راہَس پٮ۪ٹھ آسہِ پیش، فار ایٚگزامپٕل، رُسُلُ آسہِ، راہَس پٮ۪ٹھ چھِ پیش، اور یَتھ کیسَس منٛز تہِ کیٛاہ چھِ پَرُن؟ را پوٚر، موٚٹ پَرُن۔ ٹھیٖک چھِ حظ؟ را کیٛاہ چھِ پَرُن؟ موٚٹ۔ وۄنۍ اگرے راہَس زیٖر آسہِ، راہَس کیٛاہ آسہِ؟ زیٖر۔ اَسہِ وٕچھ، اگر راہَس پٮ۪ٹھ زبر آسہِ یا آسہِ پیش، تَمہِ ساتہٕ چھُ را پَرُن پوٚر۔ اور ییٚمہِ ساتہٕ راہَس زیٖر آسہِ، تَمہِ ساتہٕ چھُ را پَرُن باریٖک۔ را چھُ پَرُن تَمہِ ساتہٕ زٲیُل۔ یِم چھِ تھاوُن یاد۔ اگر راہَس پٮ۪ٹھ زبر آسہِ یا آسہِ پیش، ٹھیٖک؟ تَمہِ ساتہٕ چھُ را پَرُن پوٚر۔ تَمہِ ساتہٕ گوٚو را پَرُن پوٚر۔ ٹھیٖک چھِ حظ؟ وۄنۍ اگرے راہَس اوس زیٖر، تَمہِ ساتہٕ چھُ را پَرُن باریٖک۔ یہِ قٲیدٕ چھُ تھاوُن یاد۔ یہِ چھُ راہَس رِلیٹِڈ۔ وۄنۍ چھُ راہَس سۭتۍ رِلیٹِڈ بیٛاکھ قٲیدٕ تہِ۔ سُہ گوٚو یِتھ پٲٹھۍ کہِ وۄنۍ اگر اَسہِ را اوس کیٛاہ؟ ساکِن۔ راہَس پٮ۪ٹھ اوس جزم۔ اوٚتام ٲسۍ أسۍ وَنان راہَس پٮ۪ٹھ آسہِ حرکت، چاہے زبر آسہِ یا پیش آسہِ یا راہَس آسہِ زیٖر۔ اَمہِ ساتہٕ ٲسۍ أسۍ راہٕچ حرکت کران ڈِسکس کہِ راہَس کیٛاہ حرکت آسہِ، پیش آسیا، زبر آسیا، زیٖر آسیا۔ مگر وٕنکٮ۪ن چھَنہٕ راہَس حرکت کٕہٕنۍ، یہِ را چھُ خاموش، اَتھ چھُ سکوٗن، اَتھ چھِ جزم۔ اَمہِ ساتہٕ یَتھ کیسَس منٛز چھِ أسۍ وٕچھان کہِ را برٛونٛہہ کیٛاہ چھُ آمُت، را برٛونٛہہ یُس حرف چھُ آمُت، تَتھ کیٛاہ حرکت چھِ آمٕژ، تَتھ چھا زبر آمُت، تَتھ چھا پیش آمُت، کِنہٕ تَتھ چھِ زیٖر آمٕژ۔ ٹھیٖک؟ گوٚو، ییٚمہِ ساتہٕ أسۍ را ساکنُک قٲیدٕ کَرو ڈِسکس، تَمہِ ساتہٕ چھِ بیٚیہِ یِتھَے پٲٹھۍ تھاوُن یاد۔ اگرے تَمہِ برٛونٛہمِس حرفَس پٮ۪ٹھ، فار ایٚگزامپٕل، با چھِ لیکھِتھ، اگر اَتھ پٮ۪ٹھ زبر آسہِ یا آسہِ پیش، تَمہِ ساتہٕ یی یہِ را پَرنہٕ پوٚر۔ کیٛاہ یی پَرنہٕ؟ پوٚر، موٚٹ یی پَرنہٕ۔ ٹھیٖک؟ اور اگر را ساکِن برٛونٛہہ، سوری، را ساکِن برٛونٛہہ اگر کُنہِ حرفَس پٮ۪ٹھ آسہِ زیٖر آمٕژ، مِثال، أسۍ زَن لیکھو با، اگر اَتھ زیٖر آسہِ، را ساکِن برٛونٛہمِس حرفَس اگر زیٖر آسہِ، تَمہِ ساتہٕ یی را کیٛاہ پَرنہٕ؟ باریٖک۔ یعنی یاد چھُ یِتھَے پٲٹھۍ تھاوُن، یِتھ پٲٹھۍ اَسہِ ووٚن کہِ راہَس پٮ۪ٹھ اگر اَسہِ زبر یا پیش آسہِ، تَمہِ ساتہٕ چھُ یہِ پَرُن پوٚر، موٚٹ پَرُن۔ اگر راہَس زیٖر آسہِ، تَمہِ ساتہٕ چھُ یہِ پَرُن باریٖک۔ یِتھَے پٲٹھۍ اگر را ساکِن برٛونٛہہ اگرے زبر یا پیش آسہِ کُنہِ حرفَس پٮ۪ٹھ، سُہ چاہے ہمزہ آسہِ، با آسہِ، کانٛہہ تہِ حرف آسہِ، تا آسہِ، ثا آسہِ، تَمہِ ساتہٕ یی را پَرنہٕ پوٚر، موٚٹ یی پَرنہٕ۔ اور اگر أمۍ را ساکِن برٛونٛہہ کُنہِ حرفَس زیٖر ٲس، کیٛاہ ٲس؟ زیٖر، تَمہِ ساتہٕ یی را پَرنہٕ باریٖک۔ روٗد حظ یاد؟ یہِ چھِ راہُک قٲیدٕ، را ساکنُک قٲیدٕ۔ بیٚیہِ تھاوو أسۍ یاد کہِ یَتھ راہَس پٮ۪ٹھ سکوٗن آسہِ، تَتھ چھِ وَنان راے ساکِنہ۔ کیٛاہ چھِ وَنان؟ راے ساکِنہ۔ اور یَتھ راہَس تشدیٖد آسہِ، یُس یہِ لۄکُٹ W چھُ آسان پٮ۪ٹھ لیکھِتھ، اَتھ چھِ وَنان تشدیٖد، اَتھ چھِ وَنان راے مشددہ۔ کیٛاہ چھِس وَنان؟ راے مشددہ۔ یعنی یَتھ راہَس پٮ۪ٹھ تشدیٖد آسہِ، تَتھ چھِ وَنان راے مشددہ۔ اور تشدیٖد وول حرف یُس چھُ، تشدیٖد وول حرف چھُ پٮ۪وان پَرُن دۄیہِ لَٹہِ۔ فار ایٚگزامپٕل، اَسہِ زَن چھِ لیکھِتھ بِرَّ، بِرَّ زَن چھِ لفظ اَسہِ لیکھِتھ۔ چوٗنٛکہِ راہَس چھُ آمُت تشدیٖد، گوٚو یہِ را چھُ یِوان دۄیہِ لَٹہِ لیکھنہٕ۔ گۄڈٕنٮ۪تھ یی یِتھ پٲٹھۍ لیکھنہٕ، گۄڈٕنِکِس راہَس یی جزم ترٛاونہٕ اور دوٚیمِس راہَس کیٛاہ یی ترٛاونہٕ؟ زبر، یُس راہَس پَنٕنۍ حرکت چھِ۔ ٹھیٖک؟ گوٚو تشدیٖد وول حرف، فار ایٚگزامپٕل، ییٚتٮ۪تھ اوس اَسہِ راہَس تشدیٖد آمُت، یہِ را یی لیکھنہٕ دۄیہِ لَٹہِ، اَکھ یی را، گۄڈٕنِکِس راہَس یی سکوٗن ترٛاونہٕ اور دوٚیمِس راہَس یی ترٛاونہٕ حرکت یُس آسہِ۔ فار ایٚگزامپٕل، یَتھ زَن اوس اوٚتام زبر، تَمہِ ساتہٕ یی اَتھ ترٛاونہٕ زبر۔ یَتھ زَن آسہِ ہے زیٖر، تیٚلہِ یی اَتھ ترٛاونہٕ زیٖر۔ یَتھ زَن آسہِ ہے پیش، یَتھ یی اَتھ ترٛاونہٕ تیٚلہِ پیش، دوٚیمِس راہَس۔ یعنی حرکت چھِ یِوان دوٚیمِس راہَس دِنہٕ تہٕ گۄڈٕنیُک را چھُ یِوان لیکھنہٕ ساکِن۔ یہِ چھِ کَمہِ ساتہٕ أسۍ وَنان؟ ییٚمہِ ساتہٕ راہَس کیٛاہ آسہِ؟ تشدیٖد۔ یا کُنہِ تہِ حرفَس ییٚمہِ ساتہٕ تشدیٖد آسہِ۔ میٖمَس زَن چھِ تشدیٖد، پٮ۪ٹھٕ چھُ زبر ترٛٲیِتھ۔ اَمیُک معنی گوٚو، یہِ میٖم چھُ پَرُن دۄیہِ لَٹہِ۔ اَکھ چھُ میٖم گۄڈٕ ساکِن، پَتہٕ چھُ بیٛاکھ میٖم، تَتھ چھُ زبر۔ ٹھیٖک چھِ حظ؟ اچھا، وۄنۍ وٕچھو أسۍ یِمَن مِثالَن منٛز کیٛاہ کیٛاہ قٲیدٕ یی اَسہِ۔ چوٗنٛکہِ أکہِ یِہِچ مِثال وٕچھو أسۍ، با را زبر، با را زبر، بَر، دال دو زبر، دَن۔ ییٚتہِ چھِ را ساکنُک قٲیدٕ۔ را ساکن، چوٗنٛکہِ راہَس چھِ پٮ۪ٹھ سکوٗن، اَتھ چھِنہٕ پانہٕ حرکت کینٛہہ۔ أسۍ وٕچھو کہِ را ساکنہِ برٛونٛہمِس حرفَس پٮ۪ٹھ کیٛاہ حرکت چھِ آمٕژ۔ سُہ گوٚو با۔ کیٛاہ چھِ آمٕژ؟ زبر۔ اور اَسہِ چھِ پَتہ کہِ را ساکن برٛونٛہہ اگر اَسہِ زبر آسہِ یا پیش آسہِ، تَمہِ ساتہٕ چھِ را یِوان پَرنہٕ پوٗرٕ، موٚٹ یِوان پَرنہٕ۔ گوٚو، یَتھ مِثالہِ منٛز کیٛاہ پَرو أسۍ؟ یَتھ مِثالہِ منٛز کیٛاہ پَرو أسۍ؟ بَردَن پَرو نہٕ کینٛہہ، بَردَن، بَر، بَردَن۔ یعنی زٮ۪و کَرون تھوڑا کٔرٕل، زٮ۪و پھِرون تھوڑا۔ اور یہِ را گژھِ أتی موٚٹ ادا۔ بَردَن، بَردَن۔ ٹھیٖک؟ بیٚیہِ تہِ وٕچھو أسۍ کینٛہہ مِثال راچہِ۔ یہِ کیٛاہ چھِنہٕ حظ؟ ییٚتہِ تہِ چھِ راچ مِثال۔ مگر ییٚتہِ چھِ راہَس کیٛاہ آمُت؟ دو زیٖر۔ یعنی راہَس چھِ آمُت دو زیٖر۔ دو زیٖر تہِ چھِ برابر زیٖر۔ یعنی راہَس چھِ آمٕژ کُس ہِش حرکت؟ زیٖر۔ چاہے سِنٛگل آسہِ یا ڈبل آسہِ۔ اور اَسہِ چھِ پَتہ ییٚمہِ ساتہٕ راہَس زیٖر چھُ آسان، سُہ کیٛاہ چھُ یِوان پَرنہٕ؟ باریٖک، سُہ چھُ یِوان زٲویُل پَرنہٕ۔ گوٚو اَتہِ پَرو نہٕ اَتھ رِن نہٕ کینٛہہ، اَتھ پَرو رِن، رِن۔ گوٚو یَتھ مِثالہِ منٛز پَرو أسۍ خُسرِن، خُسرِن، خُسرِن۔ ٹھیٖک؟ بیٚیہِ تہِ وٕچھو أسۍ راہٕچ مِثال کُنہِ جایہِ۔ یہِ کیٛاہ چھُ را؟ ییٚتہِ تہِ چھِ راہَس دو زیٖر، یا ہٮ۪کو أسۍ ؤنِتھ راہَس چھِ آمٕژ زیٖر۔ گوٚو یہِ را گژھِ باریٖک، عشرِن، عشرِن۔ ٹھیٖک؟ ہاں، یہِ ہِش مِثال وٕچھو۔ راہَس کیٛاہ چھُ آمُت پٮ۪ٹھ؟ زبر۔ گوٚو راہَس ییٚمہِ ساتہٕ زبر آسہِ یا آسٮ۪س پیش، تَمہِ ساتہٕ چھِ را یِوان پَرنہٕ پوٗرٕ۔ ٹھیٖک؟ گوٚو را پَرُن موٚٹ۔ اخرجا، اخرجا، رجا۔ یُس یہِ ر پوٚر نہ حظ اَسہِ رجا، یِہوٚے گوٚو موٚٹ پَرُن۔ نَتہٕ ہٮ۪کو أسۍ یہِ پٔرِتھ رجا، ر۔ ر اگر پَرو، تَمیُک معنی گوٚو أسۍ چھِ یہِ پَران باریٖک، اور سُہ چھِ غلط۔ ییٚمہِ ساتہٕ راہَس زبر آسہِ، تَمہِ ساتہٕ چھِنہٕ یہِ باریٖک پَرُن کینٛہہ، تَمہِ ساتہٕ چھِ یہِ پَرُن پوٗرٕ۔ کیٛاہ چھُ پَرُن؟ پوٗرٕ۔ ٹھیٖک؟ یہِ مِثال تہِ وٕچھو أسۍ، یہِ ہِش۔ ییٚتہِ چھُ آمُت راہَس ساکِن۔ چوٗنٛکہِ راہَس چھَنہٕ پانہٕ حرکت کانٛہہ، أسۍ وٕچھو اَمہِ برٛونٛہمِس حرف۔ اَمہِ برٛونٛہِم حرف چھُ ہا۔ تَتھ کیٛاہ چھُ آمُت؟ زبر۔ گوٚو را برٛونٛہہ ییٚلہِ زبر یی یا پیش یی، تَمہِ ساتہٕ کیٛاہ چھُ را پٮ۪وان پَرُن؟ پوٗرٕ۔ تَمہِ ساتہٕ چھُ را پٮ۪وان پَرُن موٚٹ۔ گوٚو یہِ پَرو، یَتھ مِثالہِ منٛز پَرو نہٕ أسۍ یہِ وَن ہَر، ہَر، وَن ہَر، ہَر، ہَر۔ را یُس چھِ، یعنی اَمہِ ساتہٕ چھِ اَسہِ زٮ۪و پٮ۪وان کَرٕنۍ کٔرٕل۔ أتی گژھِ را موٚٹ ادا۔ ٹھیٖک؟ وَن ہَر۔ یِم گٔے راچہِ مِثال۔ کہِ یہِ ہِش مِثال وٕچھو، یہِ چھِ راہَس پٮ۪ٹھ آمٕژ زبر۔ گوٚو یہِ کیٛاہ گژھِ؟ یہِ گژھِ پوٗرٕ۔ یہِ یی موٚٹ پَرنہٕ۔ گوٚو یہِ روٗد اَسہِ یاد۔ اگر راہَس پٮ۪ٹھ زبر آسہِ یا پیش آسہِ، را گژھِ پوٗرٕ۔ اگر راہَس زیٖر آسہِ تَلہٕ، را گژھِ باریٖک۔ وۄنۍ اگر نہٕ راہَس پانَس ٲس حرکت کینٛہہ، را اوس ساکِن، تَمہِ ساتہٕ چھُ وٕچھُن را برٛونٛہہ یُس حرف یی، تَتھ پٮ۪ٹھ چھا زبر یا پیش، تَتھ کیسَس منٛز گژھِ سُہ پوٗرٕ۔ اور اگر را ساکنہِ برٛونٛہہ آسہِ کُنہِ حرفَس زیٖر، تَمہِ ساتہٕ گژھِ سُہ باریٖک۔ ہیوٚچھ اَسہِ راہُک قٲیدٕ تہِ، را ساکنُک قٲیدٕ۔ چوٗنٛکہِ یِم مِثال چھِ، یِمَن مِثالَن منٛز چھُ آمُت را ساکنُک قٲیدٕ تہِ، یَتھ منٛز چھُ آمُت قلقلُک قٲیدٕ تہِ یِمَن مِثالَن منٛز۔ جیسے اگر أسۍ یِہِس مِثال وٕچھون حظ، والعصر، سورۃ العصرٕچ گۄڈٕنِچی آیت، والعصر۔ صاد ٲسِو تُہۍ وٕچھان ییٚتہِ سبز رنٛگہٕ سۭتۍ، یعنی یہِ چھُ پَرُن پوٗرٕ۔ یِم چھِ اَسہِ پَتہ، یِم چھِ ستھ حروٗف را وَرٲے، یعنی را ہٮ۪تھ چھِ یِم ٹوٹل یِوان ٲٹھ۔ یِم اَسہِ کیٛاہ چھِ پٮ۪وان پَرٕنۍ؟ پوٗرٕ۔ تَتھ منٛز چھِ یِوان خا، صاد، ضاد، غین، طا، قاف تہٕ ظا۔ بیٚیہِ چھُس یِوان را۔ ٹوٹل چھِ اَسہِ یِوان ٲٹھ حروٗف۔ یِم چھِ پٮ۪وان اَسہِ ہر ہمیشہِ موٚٹۍ پَرٕنۍ، چاہے یِمَن زبر آسہِ پٮ۪ٹھ، چاہے پیش آسٮ۪کھ پٮ۪ٹھ یا چاہے زیٖر آسٮ۪کھ تَل۔ پرٛٮ۪تھ حالتَس منٛز چھِ اَسہِ پٮ۪وان موٚٹۍ پَرٕنۍ۔ اور یِہُنٛد مجموعہ چھُ اَسہِ ووٚنمُت یہِ خُصہ، ضغطٍ، قِض۔ بیٚیہِ چھُ را تہِ اَتھ۔ را چھِ کَمہِ موٗجوٗب یِوان پوٗرٕ پَرنہٕ؟ کیٛازِکہِ راہَس پٮ۪ٹھ ییٚلہِ زبر یا پیش آسہِ، کیٛازِ راہُک قٲیدٕ کوٚر اَسہِ الگ پٲٹھۍ ڈِسکس وٕنی۔ تہٕ یَتھ مِثالہِ منٛز والعصر، صاد چھِ، یہِ صاد، چوٗنٛکہِ صادَس چھِ نَتہٕ ییٚتہِ جزم، اَتھ چھَنہٕ کانٛہہ حرکت آمٕژ، مگر صاد یُس چھُ، یہِ صاد حرفٕے چھُ یِوان موٚٹ پَرنہٕ، کیٛازِ یہِ چھُ ہُمو سَتو حروٗفو منٛز، خُصہ، ضغطٍ، قِض منٛز۔ یِتھَے پٲٹھۍ چھِ معصرات، من المعصرات، چوٗنٛکہِ ییٚتہِ چھِ صادَس آمٕژ زیٖر، مگر اگر أسۍ وٕچھو راہُک قٲیدٕ، راہَس اگر زیٖر چھِ آسان، سُہ چھِ یِوان پَرنہٕ باریٖک، زٲویُل یِوان پَرنہٕ۔ گوٚو أسۍ وَنو کہِ صادَس تہِ آسہِ زیٖر، یہِ تہِ گژھِ باریٖک، مگر یہِ گژھِ نہٕ باریٖک کِہیٖنۍ، یہِ گژھِ پوٗرٕ۔ کیٛازِ؟ یہِ چھِ یِوان ہُمو سَتو حروٗفو منٛز، خُصہ، ضغطٍ، قِض۔ گوٚو اَتھ پَرو من المعصرات، صِراتِ پَروس نہٕ کِہیٖنۍ، تیٚلہِ بَنہِ تَمہِ ساتہٕ سیٖن۔ اگر أسۍ صِراتِ پوٚرُس، تیٚلہِ بَنہِ سیٖن۔ اَتھ پَرو من المعصرات۔ یِتھَے پٲٹھۍ چھِ ما القارعة، ما القا، قا چھِ کَمہِ منٛز یِوان؟ حروٗفِ مستعلیہ منٛز، یِم اَسہِ موٚٹۍ چھِ پٮ۪وان پَرٕنۍ ستھ حروٗف، تہٕ قاف پَرو موٚٹ۔ یعنی یِمَن سارنٕے، یِمَن یِمَن جایَن سبز رنٛگ آسہِ، یِمَن جایَن چھِ یِم اَسہِ حرف پٮ۪وان پَرٕنۍ موٚٹۍ۔ یہِ ہِش مِثال وٕچھو، لیلۃ القدر، یُس اِنشاء اللہ پَکان چھِ، اللہ تعالیٰ کٔرِنۍ أسۍ لیلۃ القدرَس اُمیٖدوار۔ ییٚتہِ وٕچھِو تُہۍ دال، اَتھ کیٛاہ رنٛگ چھِ؟ اَتھ چھِنہٕ حظ نیوٗل رنٛگ، بلوٗ کلر؟ اور مےٚ ووٚن تۄہہِ اوٚتانۍ کہِ بلوٗ کلرٕ سۭتۍ یُس تہِ حرف یی، تَمیُک مطلب گوٚو تَتھ پٮ۪ٹھ کیٛاہ گژھِ؟ قلقلہ۔ اگر نہٕ اَسہِ رنٛگ روزِ تہِ یاد کِہیٖنۍ کہِ بلوٗ کلر کیٛاہ رنٛگ، کیٛاہ قٲیدٕ اوس کران ڈِنوٹ، اَسہِ چھِ مگر پتہ کہِ یُس دال لفظ چھِ، اَتھ دالَس پٮ۪ٹھ چھُ آمُت جزم، اور یہِ دال چھِ اَسہِ ہُمو پانٛژو حروٗفو منٛز یِوان، قطب جدٍ، چاہے قاف چھِ، طا، با، جیم، دال۔ یِمو پانٛژو حروٗفو منٛز چھِ اَسہِ دال یِوان، اَتھ پٮ۪ٹھ گژھِ قلقلہ۔ گوٚو یہِ پَرو لیلۃ القدرِ، قدرِ، قد، قد، قدرِ پَرو نہٕ کینٛہہ، لیلۃ القدرِ، قدرِ، دالٕچ آواز یی واپس۔ ٹھیٖک؟ یِتھَے پٲٹھۍ چھِ ییٚتہِ تہِ قلقلہٕچ مِثال، لقد خلقنا، لقد خلقنا۔ یُس یہِ چھُنہٕ حظ یہِ کیٛاہ نوٗن ییٚتہِ تہِ آمُت یَتھ کلر، یہِ تہِ گژھِ الگ پٲٹھۍ قٲیدٕ ڈِسکس۔ یہِ چھِ اَسہِ اِخفا اِظہار پَرُن وۄنۍ نوٗن ساکنُک اِنشاء اللہ۔ یہِ مٲنۍتو تُہۍ، یہِ چھِ قٲیدُک مغز، علمِ تجویٖدُک چھُ یہِ مغز، اِظہار تہٕ اِخفا۔ اَمہِ سۭتۍ گژھِ اَسہِ قٲیدٕ واریاہ اَصٕل پٲٹھۍ انڈرسٹینڈ۔ مگر وٕنکیٚن چھِ أسۍ کران ڈِسکس کہِ قلقلہ اور راہُک قٲیدٕ۔ یِمن مِثالن منٛز چھُ یہِ مِثال وٕچھِو تُہۍ، اعطینا، اعطی، ییٚتہِ چھُ طاہَس پٮ۪ٹھ زبر، مگر اَسہِ چھِ پَتہ یہِ طا چھُ یِوان ہُمو سَتو حروٗفو منٛز، یِم موٚٹۍ چھِ پٮ۪وان پَرٕنۍ۔ اعطینا، کالکوثر، ر۔ اگر یَتھ راہَس ترٛاوو زبر، تھاووس أتی، تیٚلہِ چھِ یہِ پَرُن را زبر ر، اور راہَس پٮ۪ٹھ ییٚمہِ ساتہٕ زبر تہٕ پیش آسہِ، را چھُ یِوان پوٗرٕ پَرنہٕ، را چھُ یِوان موٚٹ پَرنہٕ۔ ٹھیٖک؟ گوٚو، أزکِس سبقَس منٛز کوٚر اَسہِ، اَکھ کوٚر اَسہِ ڈِسکس حروٗفِ قلقلہ۔ حروٗفِ قلقلہ چھِ اَسہِ پانٛژھ۔ کیٛاہ کیٛاہ؟ قاف، طا، با، جیم، دال۔ ییٚلہِ یِمَن حروٗفَن پٮ۪ٹھ جزم آسہِ، تَمہِ ساتہٕ چھُ یِہُنٛد مخرج کھٮ۪وان ٹَکَر۔ یعنی، فار ایگزامپل، جیم، ییٚمہِ ساتہٕ یَتھ جزم دِمو اور یہِ جزم وول حرف چھُ پانہٕ آسان محتاج کہِ یُس اَمہِ برٛونٛہہ حرف آسہِ، تَتھ سۭتۍ چھُ پٮ۪وان مِلاوُن۔ گوٚو، یہِ جیم چھُ لہذا مِلاوُن کُنہِ حرفَس سۭتۍ۔ فار ایگزامپل، اَمہِ برٛونٛہہ زَن چھِ یا، اَتھ یا زَن چھِ زبر۔ گوٚو، جیم ساکِن، یہِ کَتھ سۭتۍ رَلہِ؟ یا زبرَس سۭتۍ۔ تَمہِ ساتہٕ بَنہِ یَجہِ، یَجہِ، یَجہِ نہٕ کینٛہہ، یَجہِ۔ یعنی جیمٕچ آواز کیٛاہ چھِ کھٮ۪وان؟ ٹَکَر، یہِ چھِ یِوان واپَس۔ أتھۍ چھِ وَنان قلقلہ۔ دالَس اگرے جزم آسہِ، اَمہِ ساتہٕ تہِ گژھِ قلقلہ۔ قافَس اگر جزم آسہِ، اَمہِ ساتہٕ تہِ گژھِ قلقلہ۔ طاہَس اگر جزم آسہِ، اَمہِ ساتہٕ تہِ گژھِ قلقلہ۔ باہَس اگر جزم آسہِ، اَمہِ ساتہٕ تہِ قلقلہ۔ اور جیٖمَس ییٚمہِ ساتہٕ جزم آسہِ، اَمہِ ساتہٕ تہِ قلقلہ۔ گوٚو ٹوٹل چھِ اَسہِ یِوان یِم پانٛژھ حروٗف، یِمَن چھِ وَنان حروٗفِ قلقلہ۔ اَمہِ علاوٕ پوٚر اَسہِ را ساکنُک قٲیدٕ۔ را ساکن اگر اَمہِ برٛونٛہہ کُنہِ حرفَس پٮ۪ٹھ، فار ایٚگزامپٕل، سُہ زَن چھِ با، اگر اَتھ پٮ۪ٹھ زبر آسہِ یا پیش آسہِ، تیٚلہِ چھِ یہِ را پٮ۪وان پَرُن موٚٹ، اور موٚٹ پَرنَس چھِ وَنان پُر۔ وۄنۍ اگرے اَمہِ را ساکن برٛونٛہہ آسہِ حرفَس زیٖر، تَمہِ ساتہٕ چھِ یہِ را یِوان پَرنہٕ باریٖک۔ یہِ گوٚو را ساکن ییٚمہِ ساتہٕ آسہِ، ییٚمہِ ساتہٕ نہٕ راہَس حرکت آسہِ کینٛہہ۔ وۄنۍ اگر راہَس پانَس ٲس حرکت، فار ایٚگزامپٕل، راہَس پٮ۪ٹھ چھِ زبر یا پیش، یہِ را کیٛاہ یی پَرنہٕ؟ پُر۔ چوٗنٛکہِ پُروٕے چھِ تھاوُن یاد، زبر تہٕ پیش۔ اور راہَس زَن ٲس زیٖر پانَس تَل، تَمہِ ساتہٕ یی پَرنہٕ باریٖک۔ گوٚو باریٖک یی را پَرنہٕ تَمہِ ساتہٕ، چاہے را متحرک آسہِ، یعنی راہَس حرکت آسہِ، یا را سکوٗن وول آسہِ، حرکت روٚستُے آسہِ۔ یہِ یی باریٖک تَمہِ ساتہٕ پَرنہٕ، ییٚمہِ ساتہٕ زیٖر آسہِ۔ ٹھیٖک؟ اور پُر یی تَمہِ ساتہٕ پَرنہٕ، ییٚمہِ ساتہٕ زبر تہٕ پیش آسہِ۔ أزکِس قٲیدَس منٛز کٔرۍ أسۍ یِمَے چیٖز ڈِسکس۔ اُمید چھِ کہِ تۄہہِ آسہِ آمُت سَمجھ۔ بارك الله لنا في القرآن العظيم۔ بارك الله لنا ولكم في القرآن العظيم ونفعنا وإياكم بالآيات والذكر الحكيم. والسلام عليكم ورحمة الله وبركاته.